اہن حظ رشید صٲب، تُہۍ چھِو حظ ٹھیٖک؟ گَرِ چھِو حظ ٹھیٖکٕے؟ اہنُو قٲدیٖرا ٹھیٖک حظ، ژٕ چھُکھا ٹھیٖک؟ ژٕ کَتہِ آز یور لوٚگمُت، خٲرٕے چھا؟ اہن حظ رشید صٲب، بہٕ حظ آیَس أکہِ حاجتہٕ خٲطرٕ یور، اَکھ حاجت اوسُم۔ اہنُو قٲدیٖرا وَنہٕ، ژےٚ کُس حاجت اوسُے ژٕ آوُکھ یور؟ رشید صٲب، کینٛہہ پونٛسہٕ حظ ٲسِم ضوٚرَتھ، مےٚ حظ ٲس پونٛسَن ہٕنٛز مجبوٗری، مےٚ نہٕ حظ چھَنہٕ کینٛہہ چَندَس منٛز کینٛہہ، تہٕ یورٕ حظ دِتنَم نہٕ مٲلِکَن تہِ آز کانٛہہ پونٛسَے، مےٚ حظ چھِ گَرِ ضٔروٗری پونٛسَن ہٕنٛز۔ اہنُو قٲدیٖرا، ژٕ وَن تِم کَتھ خٲطرٕ چھی ژےٚ پونٛسہٕ ضوٚرَتھ؟ ییٖژ کیٛاہ مجبوٗری پیٚیہِ ژےٚ پیٚوٕے پونٛسَن خٲطرٕ یور یُن؟ کیٛاہ حظ وَنَے رشید صٲب، مےٚ حظ اوس نیٚچوِس فیٖس بَرُن، تٔمِس حظ چھِ اٮ۪ڈمِشَن کَرُن سکوٗلَس منٛز، مگر مےٚ نہٕ حظ چھَنہٕ پونٛسَے کینٛہہ، تَوَے حظ آیَس یور۔ یورٕ حظ چھُس یَژھان سُہ نیٚچوٗ حظ چھُم، سُہ حظ چھُس یَژھان پَرناوُن۔ اہنُو قٲدیٖرا، سُہ کَتھ کَلاسَس چھی پَران نیٚچوٗ؟ اَتھ حظ رشید صٲب، سُہ حظ چھِ نٔیمہِ جمٲژ یِہُس کھوٚتمُت، تٔمِس حظ چھِ نٔیمہِ جمٲژ منٛز کَتھ تام ہایَر سیٚکَنڈرٛی حظ اٮ۪ڈمِشَن کَرُن۔ مےٚ حظ چھُ واریاہ شوق سُہ پَرناونَس، مگر پونٛسہٕ نہٕ حظ چھُم نہٕ کینٛہہ، ییٚمہِ خٲطرٕ حظ چھُس مجبوٗر گژھان۔ اگر حظ تُہۍ کینٛہہ پونٛسہٕ وٕنکٮ۪س دِیِو، بہٕ حظ دِمو پَتہٕ واپَس۔ اہنُو قٲدیٖرا، سالَے حظ چھِ، بہٕ دِمَے رۄپیَس 2,000، پَتہٕ یِژھ پٲرۍ اَنَے ژےٚ نِش تہٕ تِژھ پٲرۍ اَتھ دِتِس، تٔمِس کَرو چھی فیٖس ضوٚرَتھ؟ اہن حظ رشید صٲب، تٔمِس حظ چھِ صُبحَن ضوٚرَتھ یِم پونٛسہٕ حظ۔ اہنُو قٲدیٖرا، وَلہ سالَے حظ چھِ، صُبحَن یِژھ پٲرۍ تٔمِس پونٛسہٕ آسَن ضوٚرَتھ، سُہ حظ سوٗزِن یوٗرۍ، بہٕ دِمَس پانَے۔ ٹھیٖک حظ چھُ رشید صٲب، تٔمِس حظ تھاوو بہٕ ؤنِتھ، تٔمِس حظ دیٖزیو صُبحٲے رۄپیَس 2,000، سُہ حظ کَرِہے اٮ۪ڈمِشَن۔ وَلہٕ حظ سہلٕے حظ چھِ قٲدیٖرا، یِژھ پٲرۍ تٔمِس صُبحٲے ضوٚرَتھ آسنَے تہٕ تِژھ پٲرۍ آو ؤنۍ ژٕ، بہٕ دِمَس پانَے ییٚتی۔ وَلہٕ حظ ٹھیٖک حظ چھُ، بہٕ حظ نیرو تیٚلہِ۔ وَلہٕ حظ سہلٕے حظ چھِ قٲدیٖرا، چاے چٮ۪تھا نیرَکھ بیٚو؟ نہ حظ نہ، چاے نہ حظ چَم نہٕ وٕنکٮ۪س کینٛہہ۔ ہَتا قٲدیٖرا، کیٛاہ ووٚن نہ أمۍ رشیٖد ڈارَن، دیُت نہ یا أمۍ کینٛہہ؟ اہن حظ سمیٖرو، أمۍ حظ دوٚپ صُبحَس سوزُن لٔڑکہٕ یوٗرۍ تہٕ بہٕ دِمَس پانَے ییٚتی، یِژھ پٲرۍ تٔمِس ضوٚرَتھ آسہِ۔ اَدٕ ٹھیٖک حظ چھِ قٲدیٖرا، تیٚلہِ ووٚن نہ یا بہٕ دِمَے۔ اہن حظ سمیٖرو، سادی پانَے أمِس۔ اَدٕ ٹھیٖک حظ چھِ، بہٕ وَنَے تیٚلہِ قیصرَس، بہٕ دَپَے أمِس صُبحَس رٔٹۍزِ ییٚمِس نِش قٲدیٖرَس نِش پونٛسہٕ یِم رۄپیَس 2,000۔ اَدَے ٹھیٖک ہے گوٚو سمیٖرَے، اورَے سوٗزِ مےٚ گٔتٕر چایہِ کَپ اَکھ تہِ، مےٚ لٔج بۄچھ۔ اہنُو وَلہ ٹھیٖک حظ چھِ، ژےٚ وَنیو وَنے مےٚ أتی ژےٚ گۄڈٕ چایہِ دام اَکھ۔ اَہنہِ تہِ حظ چھِ پوٚز سمیٖرا، مےٚ دوٚپ خبر یہِ ما گژھِ پَتہٕ کُنہِ سایڈَس نیٖرِتھ۔ اہنُو ٹھیٖک حظ چھِ قٲدیٖرا، أکیٛاہ بہٕ تَرَے تیٚلہِ اَپور پانَے چایہِ کَپ۔